غمزدن دل پھۄلن خۄداے بو۔ آہا شاد مولا کرن۔ منگو، منگو صلی اللہ علیہ یا رسول اللہ وسلم علیک یا۔ آہوزٲری کرو سمیت سۭتۍ، عرضیان پھیُر لگن۔ ؤنِو، ؤنِو۔ زین اللہ علیک یا رسول اللہ وسلم علیک۔ ٲسۍتن وٕنکٮ۪ن ساتہِ حسن، وٕچھ الفاظ کیٛاہ چھِ أمۍ لیکھمٕتۍ۔ بے کسن، عٲجزن تہٕ مسکین، داغ جگرٕکۍ بٔلِن۔ بوزِن اللہ علیک یا۔ سلم علیک یا۔ حض نبی ییٚلہِ تُلن شفاعتس دس، اُمتس دۄیہِ گٔژھِن خۄدا بوزِن۔ اللہ علیک یا رسول اللہ۔ اسہِ چھِ زٲنِتھ گۄناہ سٮ۪ٹھاہ کٔرِتھ۔ یا چھُ دوستو دُعا تہِ کٔرِہُس اَپٲری۔ اسہِ چھِ زٲنِتھ گۄناہ سٮ۪ٹھاہ کٔرِمٕتۍ۔ مغفرت از بٔنِن بوزِن اللہ۔ آہا۔ واے سٲنۍ دٔدمٕتۍ چمن گٔژھِن آب، عرش رحمت ؤسِن۔ بوزِن اللہ یا رسول اللہ۔ یا شوق آسہِ بیت اللہ وٕچھنُک، مدیٖنہٕ وٕچھنُک، کٔرِو خۄدایَس زارٕ پار۔ شاہِ ولایت دَپان، خۄدایَس گژھِ زارٕ پار کَرُن تِتھ پٲٹھۍ، یِتھ پٲٹھۍ بیٚیِس چھُ نیاے لاگان، نٲنٛگٕر چھِنہ لاگان۔ ہتہٕ حض وۄنۍ کیٛاہ گژھِ، ہتہٕ حض دِتہٕ، ہتہٕ حض بہٕ حض چھُس غریٖب، بہٕ حض چھُس ہُہ، یِتھَے پٲٹھۍ گژھِ نیاے لاگُن۔ اَوَے چھِ یہِ وَنان، دَپان چھِ یہِ واتنٲوِن سُہ آگ بیت اللہ، اَسہِ مدیٖنَس نِیَن۔ بوزِن اللہ۔ آہا۔ ساتا ٲسِتن یہِ ساتے ہس، یہِ منٛگو تی بنن۔ بوزِن اللہ کیا۔ علیک یا۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا۔ خدایا، مرض دارن مرضن شفا۔ ربا، قرض دارن قرضس ادا۔ حاجت مندن ہٕنٛدۍ حاجت روا۔ ربا، ییٚمہِ جماعتٕکۍ نیک حاجت روا، ییٚمہِ جماعتٕکۍ نیک مقاصد روا۔ کریما، یِم ہسپتالن اندر بیمار، تِمن شفا۔ یِم گرِ در بستر بیمار، تِمن شفا۔ ییٚمِس جوانس چھِ موج بیمار، ربا، تٔمِس تہِ بخش۔ بخش شفا، شفایہِ عاجلہ کاملہ کرُس عطا۔ یا اللہ، کورِ مالٮ۪ن سورِ سامان، گوٚبرٕ مالٮ۪ن وسعتِ روزی، عیال بارن برکتِ غیبی، امت چٮ۪ن کورٮ۪ن پردٕ دٲری، امت کٮ۪ن نوجوانن ہدایت۔ خدایا، یتھ منٛز تہِ چھِ واریاہ جوان، از کرہکھ نا مےٚ سان اصلُک ہدایت۔ یِم سفید ریش بزرگ، یِمن وقتِ پیری دستگیر۔ خدایا، پوشناو چشمن ہُنٛد گاش، پوشناو کۄٹھٮ۪ن ہُنٛد ہوش۔ یا اللہ، یِم بے روزگار، تِمن روزگار، یِم یتھ مجلس منٛز پٔرِتھ لیکھِتھ بیکار، تِمن رُت روزگار۔ ہا ربا، یِم پریشان روزگار موٗجوٗب، کرُکھ رُت روزگار عطا۔ ربا، یِم بے اولاد، تِمن نیک اولاد۔ مےٚ تہِ چھِ واریاہ ذمہٕ دٲری تھٲومٕژ، تِمن تہِ کر نیک اولاد عطا۔ ہا خدایا، ٲسِن وٕنکٮ۪نٕے ساتہِ حسن، سٲنۍ گۄناہ کر معاف، سٲنۍ خطا کر معاف، سانہِ لغزش کر معاف، سانٮ۪ن عٲبن پردٕ پوشی، سانٮ۪ن عٲبن پردٕ پوش، سترِ ظٲہری، سترِ باطنی کر عطا۔ یتھ مجلس منٛز یس یہِ حاجت تس روا۔ کریما، مےٚ چھُنہٕ معلوم کٔمِس کیٛاہ چھُ ضروٗرت، ژٕ چھُکھ یِمن ہٕنٛدۍ میانہِ دِلٕکۍ حال زانان۔ ربا، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم، سٲنِس عیالس پٮ۪ٹھ رحم، سانٮ۪ن خانن پٮ۪ٹھ رحم۔ یا اللہ، یِم گُزرے تِمن کر مغفرت، اسہِ حٲضرن کر اصلُک ہدایت۔ یا اللہ، یُس اسہِ ہمسایہِ گُزریومُت، کریما، أمِس تہِ کر مغفرت۔ ربا، قبر کرُس پُر نوٗر، قبرِ ہٕنٛز تنگی تاریکی نِش دِس نجات۔ ییٚمہِ محلہٕ کٮ۪ن ارواحن مغفرت، سانٮ۪ن ارواحن مغفرت۔ ربا، ہنگ تہٕ منگ مرنہٕ نِش نجات، وٲرۍداتو غٲیلاتو نِش نجات، آفاتو بلیاتو نِش نجات، تھاو در امن و امان، بپاسِ پیغمبرِ آخر الزمان۔ یا اللہ، یِہنٛدِس زِراعتس بٔڑ برکت، یا اللہ، یِہنٛدِس زِراعتس بٔڑ برکت۔ نَیہِ لاگنہٕ ہاوُکھ بہار، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، پتو لاکن سہل تہٕ آسان۔ تمہِ وقتہٕ یٲری بر زبان جٲری، یِہوٚے کلمہ معظم، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ۔